ہے، کیٛاہ اوس میٲنِس تقدیٖرَس پٮ۪ٹھ تھوٚو لیٖکھِتھ؟ تٔمۍ خانٛدارَن یَتھ نہٕ سُہ وَچہِ کُن۔ اوہو، یہِ چھا آز خۄجہِ بھائی صُبحٲے پگہٲے ڈُوان؟ ژےٚ کیٛاہ، ژےٚ لٲجتھا بہٕ دۄہَے ڈُونَسٕے یوت؟ مےٚ کیٛاہ کوٚر؟ بہٕ اورَے کامہِ پٮ۪ٹھ آوُس۔ سٲری زنان گٔے اوٗرۍ چکرس، ژےٚ نِتھ ژٕ بہٕ کُن زانٛہہ۔ نَے، کانٛہہ کھسہِ لَبہِ، کانٛہہ کھسہِ دۄچھِ، ژےٚ کیٛاہ تور؟ اَدٕ تہِ جان درٛاے پہلگام۔ گُلمرگ، ژےٚ نِتھ ژٕ بہٕ زانٛہہ، وۄنۍ نِزے مےٚ شہر تانٕے۔ گوٚو ژےٚ چھُے یہِ پریشٲنی، اَوَے چھَکھ ژٕ سڑکہِ چوب دِوان۔ اَدٕ کیٛاہ؟ تُلہِ، آز ہے نِمَتھ ژٕ بہٕ شہر۔ شہر چھُے ژےٚ گژھُن؟ اَوا۔ لاگ پَلو، لاگ پَلو۔ ہے، نیرکھے وۄنۍ، ہے، ژیر ہے گوٚو۔ پَکھ وۄنۍ جلدی۔ وۄنۍ چھا لگان کم ٹایم یِمن زنانن؟ ژٕ سا رٕژ۔ ہے، آز ہے گٔیَکھ یِہوٚے چھم چھم لِلہِ پوٗتا ہِش۔ ہیٖروینی گٔے ژٕ ہیٖروینی۔ ہے، وۄنۍ اوس ہے میونُے بوٗٹھ لاگُن۔ اَدٕ کیٛاہ؟ پَکہِ، پَکہِ، آز ہے ہاوَے ژےٚ بہٕ شہر۔ پَکھ۔ پَکہِ، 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 آز ہے ہاوَے ژےٚ بہٕ شہر۔ بامبر کۭژاہ چھِ؟ پَکہِ، پَکہِ، بہٕ ہاے ہاوَے ژےٚ آز شہر۔ کیٛاہ؟ اچھا۔ ہے، تَتہِ کَرَکھ کٲم۔ اچھا۔ کیٛاہ؟ وارٕ وارٕ تَرَکھ سڑکہِ۔ یہِ چھُنہٕ پَنُن گام کینٛہہ، ٹھیٖک چھا؟ ہے، بہٕ کَرٕ پنٛنِس گامَس منٛز چھِ سڑکہِ 10 پھِرِ بیٚیہِ گوٚو کرٛنٛڈ۔ ہتے، یہِ نَے چھُنہٕ پَنُن گام، یَتھ کَرَکھ گوٚو کرٛنٛڈ۔ یہِ نَے، اَسہِ چھُ شہر، چھُ شہر گژھُن۔ تَتہِ چھِ کَرٕنۍ کٲم، تَتہِ چھِ تَرُن سڑکہِ حِساب سان۔ توٚریا سَمٕجھ؟ آ، یہِ نہٕ تہِ کَرَکھ تہٕ بہٕ لَگہٕ تاونَس۔ حِساب سان کٔرۍ زِ۔ پَکھ۔ بَلاے لَگہِ وٲژٕکھ شہر۔ وٕچھ سا، یہِ گوٚو شہر۔ چھا ٹھیٖک؟ یہِ نہٕ راوَکھ۔ پَکھ، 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 بہٕ ہاوَے۔ ہے، یہِ چھُ شہرِ خۄداے۔ مگر یہِ نہٕ بامبرَکھ، آرام سان کٔرۍ زِ۔ چھا ٹھیٖک؟ ہے، یہِ نَے چھُنہٕ کَرُن۔ ہاے افسوٗس خۄدایا، أسۍ وَسے شہر، تٔمِس وَنیو مےٚ، ما مونُن، ما مونُن۔ وۄنۍ کیٛاہ، وۄنۍ کٔمِس وَنہٕ؟ خبر ییٚتٮ۪ن چھُنہٕ۔ ہے برادر، تۄہہِ ما وٕچھوٕ؟ ہا؟ کیٛاہ دٔلیٖل؟ ہے، ژےٚ ما وٕچھتَن ہۄ؟ کۄس؟ ہے، مےٚ رٲو خانٛدارنہِ۔ ژےٚ چھُیا کٲڑ ڈٔلمٕژ، یہِ شہرِ خۄداے۔ ژےٚ چھُیا کٲڑ ڈٔلمٕتۍ؟ افسوٗس۔ ہے، یَپٲرۍ۔ ژےٚ ما وٕچھتھا میون ہُہ؟ کُس سا؟ لِکُن مول حظ۔ اَدٕ ژٕ کَتہِ چھَکھ روزان؟ ہا؟ بہٕ حظ روزان گامَس۔ گامہٕ یور کیٛاہ کَرنہِ وٲژٕکھ؟ أسۍ گٔژھے چَکرَس، سُہ روو مےٚ۔ خاندارا؟ اَوا۔ ہَتہٕ ژےٚ چھیا دٮ۪ماغ کِنہٕ ترٛٹھ؟ شہر ووتُے خاندار۔ ییٚتہِ کَتہِ لَبہِ یِن شہر؟ یہِ چھُ شہرِ خۄداے۔ ییٚتہِ نہٕ یِوان اَکھ أکِس پَرزناونہٕ۔ چون خاندار کُس وُچھ؟ ژےٚ چھیا کٲڑ؟ ناو کیٛاہ چھُس؟ ناو چھُس اَمہٕ۔ اَمہٕ؟ اَوا۔ غلام احمد ٲسۍ وَنان، گامکٮ۪ن چھُو نہٕ زانٛہہ تہذیٖب۔ ژٕ کَر کٲم۔ اچھا۔ ژٕ گژھ پرٛٮ۪سَس پٮ۪ٹھ۔ ٹھیٖک۔ تُہۍ دِ اخبارس، مےٚ ہسا روو ہتہٕ۔ نیر۔ وۄنۍ کیٛاہ گوٚو؟ کوٚٹ کیٛاہ بہٕ پھُٹے مےٚ، کیٛاہ بہٕ پھُٹہٕ دۄہَس کوٚٹ ژھانڈان ژھانڈان۔ ہوٚکھ چھُ پَتہٕ سولَن سِوَنٕے بونہِ۔ تِم حظ چھِ میون خاندار۔ پٔتۍ چھِ أمِس اِنسٲنیت، یِمن بِچور یَپٲرۍ گوٚو۔ کیٛاہ بہٕ پھُٹرٲے ما زنٛگہٕ؟ وۄنۍ ووٚن مےٚ أمِس بیٚیہِ سُہ ما وٕچھتن۔ کیٛاہ وَنان یَپٲرۍ گوٚو؟ اچھا، یَپٲرۍ گوٚو نا؟ ژےٚ ما وٕچھتھا میون خاندار؟ کیٛاہ دٔلیٖل چھےٚ؟ ہے، مےٚ بہٕ پھٕٹرٲو ژاٹھ پٮ۪ٹھ زنٛگہٕ۔ بہٕ چھُس تۄہہِ وٕچھان۔ ہے، کیٛاہ چھِ خاندارس سۭتۍ؟ ہے، ژاٹھ پٮ۪ٹھ اوس ژٕ کھٮ۪وان ہُپٲرۍ، یَپٲرۍ۔ کیٛاہ چھِ کھٮ۪وان؟ ہا؟